السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، سکریٖنَس پٮ۪ٹھ چھِو تُہۍ یِمن ترٛٮ۪ن بایَن ہُنٛد فوٹو وٕچھان۔ یِم ترٛٮ۪شوَے بٲے چھِ آز ییٚمہِ دُنیا منٛز درٛامٕتۍ۔ کیٛاہ واقعہ چھُ یِمن ترٛٮ۪شوٕنی بایَن سۭتۍ پیش آمُت، سُہ سورُے وَنو تۄہہِ أسۍ یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو وٕچھزیو تُہۍ اینڈَس۔ بیٚیہِ چھِ سٲنۍ واریاہ بٲے بیٚنہِ یَتھ چینلہِ پٮ۪ٹھ سانہِ یِوان، ویٖڈیو تہِ چھِ تِم اینڈَس تام وٕچھان، مگر پَتہٕ چھِ تِمن چینل سبسکرایب کَران گژھان مٔشتٕے۔ اس لیے چھُ تۄہہِ بہٕ آز سارنٕے بایَن بیٚنٮ۪ن رِکویسٹ کران کہِ آز کٔرۍزیو تُہۍ سٲنۍ چینل سبسکرایب۔ سۭتی کٔرۍزیوس بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سکریٖنَس پٮ۪ٹھ چھِو تُہۍ یِمن دۄن بایَن ہُنٛد فوٹو وٕچھان۔ یِمن منٛز چھُ أکِس ناو اظہر تہٕ بیٚیِس چھُ ناو طیب، یِم زَن راجوری کہِ اَکہِ گامٕکۍ روزَن وٲلۍ چھِ۔ وَننہٕ چھُ یِوان، یِمن چھُ راجوری کہِ أکِس فتح پوٗر علاقَس منٛز راتھ ایکسیڈنٹ گوٚمُت، یَتھ منٛز یِہٕنٛز ڈیتھ آن سپاٹ چھِ گٔمٕژ۔ یِتھَے کٔنۍ ٲسِو تُہۍ سکریٖنَس پٮ۪ٹھ بیٛاکھ اَکھ فوٹو وٕچھان أمِس بٲے سُنٛد، ییٚمِس زَن ناو چھُ شاہد احمد، یُس زَن حاجی بل چھترگام چاڈرُک روزَن وول چھُ اوسمُت۔ آز چھِ أمِس بٲے سٕنٛز تہِ ڈیتھ گٔمٕژ۔ وَننہٕ چھُ یِوان کہِ شاہد صٲبَس ہسا اوس آز پَتہٕ 15 دۄہہِ بعد خانٛدر تہِ، مگر خانٛدرٕ برٛونٛہٕے ترٛاو یہِ دُنیا ترٛٲیِتھ شاہد صٲب۔ وۄنۍ چھِ أسۍ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ پوٗرٕ کشمیٖر کِس عوامَس یہِ رِکویسٹ یَژھان کَرٕنۍ کہِ یِمَن ترٛٮ۪شوٕنی بایَن ہٕنٛدِ خٲطرٕ کٔرۍزیو تُہۍ دُعا، اللہ تعالیٰ کٔرِنۍ یِمَن جنت الفردوس عطا تہٕ یِہِنٛدِس مٲلِس ماجہِ تہِ کٔرِنۍ صبر و جمیل عطا۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو تہِ تام۔ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام سارنٕے خۄدا حافظ۔